کہ ییٚمہِ ساتہٕ تِم مدیٖنَس منٛز چھِ فاینٔلی سُہ قٲفلہٕ گژھان واپَس پَتہٕ شہادت وغیرہ پَتہٕ چھُس بہٕ وَنان مدیٖنَس منٛز چھِ تِم وَنان تِم سُنہری الفاظ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ دَپان چھُ یہِ اُمت کُس بُتھ ہایہِ قیامتٕکۍ دۄہ رسول رحمت صلی اللہ علیہ وسلم اور یہ صداقت ہے. پٔتمٮ۪ن اُمتَن چھُ چارٕج شیٖٹ تۄہہِ کٔرِو پیغمبر قتل اور آمبی تو اس سے کم نہیں ہے اسہِ کٔر پیغمبر زیادٕ قتل اسہِ تہِ لوٚگ یہِ داغ اور تمہِ پَتہٕ تہِ کَرو أسۍ یزیٖد سٕنٛز وکالت. یہِ تو سیٚدِ سے اِنصاف سے خلاف ہے. سیٚدِ سیوٚد چھُ یہِ نہٕ تام اگر أزکِس کورٹس منٛز تہِ کیس چلہِ ہا یزیٖد کلیرفِکیشن نہیں دے وہ بری نہیں ہو سکتا ہے. معزز سامعین و برادران اسلام، السلام علیکم ورحمۃ اللہ وبرکاتہ. مےٚ کٔرۍ آیتِ مقدس زٕ قرآنِ مقدس منٛز تِلاوت اور یِہُنٛد تعلق چھُ تَتھ موضوعس سۭتۍ یُس بہٕ تۄہہِ برونٛٹھ کَنۍ چھُس یَژھان آز تھاوُن. اور سُہ موضوع کیٛاہ چھُ تۄہہِ چھو پَتہٕے کہِ سُہ چھُ یَتھ رٮ۪تَس منٛز اَکھ زَبردست واقعہ سَپُدمُت یا اَکھ زَبردست سانحہ سَپُدمُت یَتھ سانحہ کَربَلا یا واقعہ کَربَلا کہِ حِصہٕ تہِ أسۍ زانان چھِ. تہٕ تٔتھۍ پَس منظرَس منٛز کٔرۍ مےٚ یِم آیتِ مُقدس تِلاوت اور یِمَن آیتَن ہُنٛد وضاحت اگرچہ اَمہِ واقعہ سۭتۍ تہِ چھِ گژھان مگر بہٕ وَنہٕ کہِ یہِ واقعہ سَمجھنہٕ خٲطرٕ یعنی یُس یَتھ رٮ۪تَس منٛز چھُ گوٚمُت یہِ واقعہ یہِ سَمجھنہٕ خٲطرٕ گژھِ قرآنِ مُقدسَس پٮ۪ٹھ اَکھ گہری نظر آسٕنۍ اور خصوٗصاً تِمَن آیاتَن پٮ۪ٹھ یِم اللہ تعالیٰ چھِ اِنسانَس دَپان کہِ چون مُقام کیٛاہ چھُ یَتھ دُنیاہَس اَندَر تہٕ پَنٕنۍ معاملات یِم زَن خاص کر معاشرٔتی معاملات آسن یا حکوٗمتٕکۍ معاملات آسن تہٕ تِم کِتھ پٲٹھۍ گژھکھ ژٕ پَکناوُن. تہٕ یوٗت قرآنِ مُقدسَس پٮ۪ٹھ آسہِ اِنسانَس گہرِ نظر پَتہٕ یوٗت رسولِ رحمت صلی اللہ علیہ وسلمَس سیٖرتَس پٮ۪ٹھ تہِ آسہِ تہٕ بیٚیہِ خلف خُلفایہِ راشدیٖن یِم چھِ تِہنٛدِس مِزاجَس پٮ۪ٹھ تہِ ییٚمِس نظر آسہِ تہٕ بہٕ وَنہٕ وسوٗق سان تٔمِس گژھِ نہٕ واقعہ کَربَلا سَمجھنَس منٛز کانٛہہ ڈِفکَلٹی یِنۍ کینٛہہ اور تٔمِس گژھِ نہٕ تَتھ منٛز تہِ گژھٕنۍ کانٛہہ ڈِفکَلٹی سَمجھنَس منٛز کانٛہہ مُشکِل گژھِ نہٕ تٔمِس یُن سَمجھنَس منٛز کہِ ییٚلہِ خلافت چھِ گژھان تبدیٖل مُلوٗکیتَس منٛز اور تٔمۍ مُلوٗکیتَس ہِنٛدۍ بٲیِس کیٛاہ بَنے. یعنی قرآنِ پاکِس مِزاجَس پٮ۪ٹھ اگر بَڑٕ گہرٲیی سان نظر آسہِ تہٕ تیٚلہِ گژھِ نہٕ أمِس کٕہٕنۍ دِقت بٔلکہِ اللہ تعالیٰ چھُ وَنان تیٚلہِ بیٚیہِ جایہِ قرآنِ مُقدسَس منٛزٕے سورہ کہفٕچ گۄڈنِچی آیت چھِ یہِ یَتھ منٛز اللہ تعالیٰ چھُ وَنان اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم الحمد للہ الذی انزل علی عبدہ الکتاب ولم یجعل له عوجا. دَپان اللہ تعالیٰ مےٚ کٔر یہِ کِتاب نٲزِل اور اَتھ کِتابہِ منٛز تھوٚو نہٕ مےٚ کانٛہہ حجر پَجر کینٛہہ. یعنی یُس مےٚ پٔتمہِ لَٹہِ آیات وَنیو پٔتمِس جُمعہَس پٮ۪ٹھ کہِ سۄ آیت چھِ مَدِ نظر تھاوٕنۍ اور تَتٮ۪ن چھُ وَنان کہِ یہِ چھُ تیوٗت سیوٚد تہٕ صاف یہِ قرآنِ مُقدس تہٕ پنٛنِس وضاحتَس منٛز تیوٗت سیوٚد تہٕ بَڑٕ کٕلیَر کہِ تُہٕنٛدِس عقلہِ سلیٖمَس گژھِ نہٕ اَتھ سۭتۍ کٕہٕنۍ تہِ کُنہِ قٕسمُک تانۍ تضاد وَنہٕ بہٕ دوٗر کی بات بٔلکہِ گژھِ نہٕ کُنہِ قٕسمُک کینٛہہ اوٗنٛچ نیٖچ تہِ یُن لَبنہٕ اَتھ منٛز کینٛہہ.
تو یہ تمہ قسم تو بہرحال لہٰذا یمن آیتن ہند ہیکن بہ پور وضاحت آز کرت کی البتہ ہوت واقعہ دم بہت ات ستن تھوڑا بہت ونہ خطر ون بہ آیاتن ہند کہ اس میں گڈنتھ وون کہ اللہ تعالیٰ ونان سورہ بقرہس مز ترہمس آیتس مز یہ بین جائن تہ ونان مگر مے کر اختصار سان کی آیت یعنی امہ خطر انتخاب کہ اللہ تعالیٰ ونان گڈنتھ ویز کال علی ملا ویز کال رب کل علم ملا یہ کتس جدو ویز کال رب کل علم للا یہ کتس لل ملا یہ کتس انی جائل فی العرض خلیفہ کہ اللہ تعالیٰ ونان تہ پیو سا یاد یل تہند ربن سہ واقع پیو تہ یاد یل تہند ربن وون ملائکن تو بہ کرن اکھ خلیفہ اکھ زمینس پیٹھ پید یعنی انسان اس پید آو کرن امس خلافت مقام امس خدا تعالیٰ سن نائب آسن مقام یتھ دنیا مز یہ کات گڈ سفشنٹ امس خدا تعالیٰ سن تابع داری کرنے خاطر اور خدا تعالیٰ سند احکام ماننے خاطر امس یہ کافی کہ یل یہ گڈنتھ آمت نائب مقرر کرن اور نائب مقرر کرنس مز گس یہ سوچن کہ مے اوس ام خاطر زندگی لبن اور زندگی لبن خاطر تہ ہوک نہ مے پانے کرت کی یہ تین خدا تعالیٰ نے وجودس مز اور پت گوسس نہ زندہ اسد مارون کی تو مگر خدا تعالیٰ مے ماران تہ یعنی یہ امس کلیئر کٹ ونان چھ ٹوٹلی مینس کنٹرولس مز یم کت تھو پنس ذہنس مز اور یمے کت یل اس بروٹ کن پکناو تو گو یہ ونان اتن اللہ تعالیٰ اور بیس جائے ونان یہ سا یہ سورہ آل عمرانس مز اللہ تعالیٰ یہ گو اتن رسول رحمت صلی اللہ علیہ متعلق کہ اکھت تو کنوٹم آیت اگلے اس پرو کہ بہ کر تین مکتی سارے اللہ تعالیٰ ونان کی کت پن صاحب یعنی پن ساتھین متعلق رسول رحمت صلی اللہ علیہ مز اخس ونان فعف انہم وستق فر لحم و شاویر ہم فل امر یعنی ترے چیز ات آیتس مز ون اخس ونان کہ افو درگزرس ازو کم ہوان یمن ازو معاف تہ کران و شاویر ہم فل امر بیزیک پنس مشاورتس مز تھوان یعنی مشور ازو یمن ہوان گو تہ وچھو یہ پیغمبر سن مقام پیغمبر سن مقام چھو کہ امس خدا تعالیٰ آسان پان ہچنس پان امس مشور دنس وغیرہ تو تمہ پت تس ونان نہ پن ساتھین ہز مشور اور امس ٹاکار مثال اس میلان جنگی خندقس مزم خندق آئی کھن تم آئی حضرت سلمان فارسی رضی اللہ تعالیٰ سندس مشورس پہ کھن یہ ٹاکار مثال امچ گو ات تھو تین یاد پیغمبرس تہ آو ون مشاورت معاملہ تھز جاری یل پیغمبرس یہ ون مشاورت معاملہ پہ ون تو مے ام کھت تھود کس یمس یہ وت ٹھک مشاورت کھت بالا تر کیا ات واقعات سب پہ واٹ یم بت یم گھن بڑے ذہن نشین گھن بیچھ اس میں بیاکھ آیت پور تھی یت مز اللہ تعالیٰ ولزین استجابوا لربہ واقاموا الصلاۃ وامرہم شورا بینہم ومما رزقناہم ینفقون یعنی اللہ تعالیٰ ونان مومنن ہند صفت سورہ شورا مز اگر تھی پان تریو مے کور یہ ارترہم آیت مگر ام بروٹ تو ام پت مومن سن صفت بیان کرنا تو مے کور وی ٹائم بچا خاطر اکی آیت انتخاب اتن مومن سن صفت یعنی یل صفت یہ ون تم لگو تم سن وجود ہکو نس تم بغیر سوچت یعنی اس پر شین چھ سفید سفید رنگ بغیر ہکیو تو شین وجود سوچت کی اس پر شین چھ سرد تو ہکیو نہ یا سا یہ ام سند سردی سرد آس بغیر ام سن وجود سوچت کی اس پر نار چھ توت گرم آسان تو ہکیو نہ نارک وجود گرمی بغیر سوچت اللہ تعالیٰ چھ اتن صفت چھ ونان تھی گو ات یہ تھزو ذہنس مز یل یہ ذہنس مز آس مے باسان معاملہ چھ بالکل کلیئر گژھان اتی پیٹھ یل مس وے تضاد چھ ات سدی گژھان یتی ونو بہ وسوک سان میانہ علم حساب تو میانہ سوچ حساب بچس وچھان کہ تمن چھن قرآنس پیٹھ آسان نظر کی امی حیثیت تمن چھ لہذا پتہ گژھانی اختلافات خلافت تو ملوکیتس مز کیا گو کیا نہ گو تو حضرت امام حسین سن رضی اللہ عنہ واقعہ کیا گو تب گھس نہیں پتہ اختلاف یل تمہ پتہ پتہ یا تمہ تر پہ نظری اس وچھو یہ کیا ونان اللہ تعالیٰ ات سورہ شورا کس ارترہمس آیتس مز تو وچھو تم صفت ام بروٹ زن ات تو وچھو کیا بہ ون ولزین استجابوا لربہم زن پنس ربس کن چھ یعنی یہ
بُتھ کران یا تم پھران تمس کن، یعنی تم پنس رب کس تر پہ لبیک کران تم سندس یعنی یہ پکارس پہ پتہ کیا ونان و اقام الصلاۃ، اللہ تعالیٰ دپان تم نماز قائم کرن والے آسان، یعنی مین بند مینس حکمس پہ لبیک کران مینس نادس پہ لبیک کران اس تمہن میون پیغمبر دیوان، و اقام الصلاۃ بیچ تہند صفت کہ تم نماز قائم کران، و امرہم شورا بینہم بیچ تم پنن آپسی معاملات خاص کر حکومت کی ساری پبلکس تو پنی ملکس ست وابستہ، و امرہم شورا بینہم بیچ تم پنن معاملات باہمی باہمی مشور ست پکناوان، یہ تھزو یہ ذہنس مز یہ پوائنٹ، و مما رزقناہم ینفقون پتہ چھو تو یہ تہ بوزمت کہ تم دپان اللہ تعالیٰ تم خرچ کران تم رزق مز یہ کیسا میں تمہن عطا چھو کورمت، گو تھی وچھو گوڈنک صفت تہ مانان اقامت صلاتس پہ ساری ات پہ کہین ہوت پہ کیا و مما رزقناہم ینفقون متفق، و امرہم شورا بینہم اگر ات پہ متفق آسو تیل گھس نا کہیں تضاد واقعی کربلا سمجھنس مز، مے باسان تضاد تتی گھان ٹھک تمہ سات یہ آیت تھون یہ یل ات آیتس گوڈنک چیز اقامت صلات ام پتہ مما رزقناہم ینفقون مزس ات یہ برت و امرہم شورا بینہم ات کت پہ انکار کر ات پہ نماز قائم ات پہ یہ تہ دائمی صفت اخون، لہذا یل یہ تھو مد نظر پہ تر تھی پانے فکر کم کیا کور پتہ ہسٹری ونان یم کور یہ سہ وچن سیود یہ ات مطابق کن کہین اگر تو تیل اگر تو سہ کھان تہ ات چل اسلام بوڑ بار صفت تھی وچو ات چلو نا حضرت علی رضی اللہ تعالیٰ عنہ یہ تن کہ یہ زرہ مین یس اک یہودی اس لبم حالانکہ اس زرہ حضرت علی رضی اللہ تعالیٰ عنہ سنز اور بیس خلیف وقت مگر دپس ات چل کورٹس مز کیس یہ کیس بہت ات بت واٹ پہ ات چل کورٹس مز کیس اور تت کرو تھی پرو یہ زرہ تہذ، بہرحال یل کورٹس مز گو خلیف اس بی پان ام وقت ہیکیا کی تہ کرت یہ ہیکیا جج تہ بدلت ہیکیا ججس پہ پریشر تہ ترت ہیکیا کی تہ کرت تو تیل تت گئی دپس تھی کیا دس آ یہ مین زرا ججن یل ونس دس ثبوت کیا دس ثبوت مے نچو ات پہ یہ شاہد بیم غلام دس ان دونونی ہن شہادت چل نا کہین کی گو یل حضرت علی رضی اللہ تعالیٰ پذرس پہ یہ قدگن لگہ کہ چون شہادت پوز شہادت تہ چل نیت کیا تو شی تی نچو بی چھی سے کر تے پانے انداز پھر ہم نے بعد میں کیا کیا یم چھ کتھ سوچن وا یمس یم کتھ ین سمجھ بت چھن سمجھنس مس کہ ڈیفیکلٹی گو پچھ یہود یلی وچھان چھ یہ انصاف سچ پانے ونا آ زرا چھ یہ ہزے اور یہ انصاف سے وہ پھر خود اسلام قبول کرتا ہے، یہ اسلامک مزاج یہ خلافت مزاج تھزو تو یاد یہ گوڈت قرآن مزاج تمہ پتہ رسول رحمت صلی اللہ علیہ وسلم سیرت مزاج تمہ پتہ خلفائے راشدن ہن مزاج امہ قسمک، یہ مزاج رود نہ پتہ بتھی تمی پیو تت ناؤ یہ ملوکیت ون اور ات مز کتیا تہ دلائل دمو کیا نہ دمو مگر یہ سیود قرآنس پرسن یہ رسول رحمت سیرتس پرسن یہ خلفائے راشدن ہس مزاجس پرسن یل یہ تت کنی سیت چھن رلان تو بتم لکن کت پہ ہیکو تم یہ فیصلہ اس صحیح، تو بہرحال ون بہت تمہن کن بی اختصار سان چونکہ وقت واریہ کم تو مے دیت یہ تاثر گوڈنیت کہ تھی وچھو یمن آیاتن من اللہ تعالیٰ ونان امس خلیفہ آسن مقام تم پتہ ونان پن معاملات پکناو باہونی مشاورت ستن، اور لہذا چھ اسلام ام قسمک زبردست روادار کہ خلافت تو مشاورت گھ آ یعنی اے انسان ٹھے خدائے سند نائب علاوہ بی کان مقام ٹھک تمس ماتحت ٹھیک پان کان حکم تہ بنائت کہین ٹھیک پان کان نو کتھا ونت کہین ٹھیک کت چھ ون سہ گھ آن ٹھے رب سند طرف، یعنی تر گھ سند آن قرآن مقدس یا گھ آن رسول رحمت سمے تم طرف تہ طرف یمے ز چیز آمت یا اللہ تعالیٰ سنز کتاب نت آمت پیغمبر، اور ملوکیتس تو آمریتس یہ قطن تہ سگ دیوان حالانکہ ازک اکثریت ونکس دنیا مز تہ وی اکثریت ونکس وی مشاورتس مز یعنی جمہوریتس کن پکان اکثر ملک وچوک تہ ونکس،
اور ساری ونکس یھان تو جمہوریت گھنہ آن اگر چھ مشاورتس ونو ازیک لیٹسٹ ناؤ یہ جمہوریت تو یا پارلیمنٹن سسٹم وغیرہ یہ ونان اسلام امکی روادار پہ بہرحال وی ون بہ واقعہ کیا گئی مخصر کہ یم سات زن کہمہ ہجری من رسول رحمت صلی اللہ علیہ وسلم گڈنت ام برو حج کرت دہمہ ہجری من کہمہ ہجری من تم داخل مز سپدان اور تم پتہ گھان تہو پتہ کہ ود ان ویری شارٹ پیریڈ یعنی ربیع الاول کس موقع پہ ون بہ مخصر پہ یم دنیا تشریف نوان رسول رحمت صلی اللہ علیہ وسلم یہ پتہ کہمہ ہجری من اور ام پتہ گھان گس خلیف سند تقرر اور گڈنک خلیف زن تقرر آو کر سہ آو کر ات بنیاد پہ کہ رسول رحمت صلی اللہ علیہ وسلم زندگی من کی اشارہ میلے مت اکہ سات تو یہ پتہ نماز آئی تمہیں ون برن یل رسول رحمت صلی اللہ علیہ وسلم بذات خود تکلیفس اندر تو حضرت ابو بکر صدیق رضی اللہ علیہ وسلم ون تمو نماز پرناون تو بیس صحاب صبن یہ پتہ کہ ان کچھ قربت رسول رحمت صلی اللہ علیہ وسلم سے بہرحال تات بنیاد پہ آؤ انتخاب کرنا ات مز گو تضاد وزاد کی ایکسیپٹ کی ایکسیپشنل کیسز گئی مگر مجموعی طور یم زن کشر پن صحابی ایس یم زن تم وقت خصوصا اشرا مبشرا وغیرہ یم ایس تمن من اس ام قسمت بالکل کان کھل جانے تم ایس بالکل متفق ات پٹھ کی حضرت ابو بکر صدیق رضی اللہ تعالی ان خلیف مقرر کرنے تو بہرحال یہ خلافت چلان تقریباً ڈائن ورین اور تم پت یمن تے اخر کار پرت کس یم دنیا پٹھ نیرن تو یل یہند وقت یم دنیا پٹھ نیرنک واتان تو یم چھ کران مقرر بیئی اکھ ست رکنی کمیٹی اور ست رکنی کمیٹی من آسان یم ساری حضرت عمر رضی اللہ تعالیٰ تہ حضرت عثمان تہ حضرت علی رضی اللہ تعالیٰ تہ باقی صحابتی نا یم چھ اشرا مبشرا مز تہ تو یم تہ آسان ات مز آسان مہاجر تہ تہ انصار تہ اگرچہ انصارن ہند تعداد زی چھ آسان مگر تہنز رپرزنٹیشن تہ چھ ات مز آسان تہ تم پتہ چھ گژھان کام اور گژھان چھ حضرت عمر رضی اللہ تعالیٰ سند یہ ہسا یہ انتخاب اور بیٚیہِ وٕچھو بیٛاکھ چیٖز تہِ چھِ اتٮ۪ن ہسٹری لیکھان یُس ہسا یِہُنٛد چھُ آسان مطلب یِم تہِ آسان مختلف قبیٖلن ہٕنٛدۍ یِم صحابی امہِ وقتہٕ اور تمہِ پتہٕ چھُ ییٚمہِ ساتہٕ زن ابو بکر صدیٖق رضی اللہ تعالیٰ امہِ ساتہٕ چھُ گژھان پتہٕ حضرت عمر رضی اللہ تعالیٰ چھُ امہِ پتہٕ گژھان خلافت خٲر مقرر اور حضرت علی رضی اللہ تعالیٰ سٕنٛدۍ الفاظ چھِ کہ وٕنکٮ۪س نہ سا گژھن نہٕ لُکھ حضرت عمر رضی اللہ تعالیٰ سٕنٛدِ خلافت بغٲر بیٚیہِ کٲنٛسہِ ہِنٛدِس خلافتَس پٮ۪ٹھ مُتفِق یہِ چھُ حضرت علی رضی اللہ تعالیٰ پانہٕ تہِ وَنان اور حضرت عمر رضی اللہ تعالیٰ چھُ تقریٖباً دَہَن ؤرۍیَن پَتہٕ روزان یہِ ہسا یہِ اَتھ خلافت کِس موقعَس پٮ۪ٹھ تہٕ یَتھ خلافتَس پٮ۪ٹھ دَہَن ؤرۍیَن چھُ آسان تَمہِ پَتہٕ چھِ یِمَن تہِ پَتہ یِمَن چھُ اَکھ قٲتِلانہٕ حملہٕ یِمَن پٮ۪ٹھ گژھان اکھ بدبخت اکھ چھُ یِمن قٲتِلانہٕ حملہٕ سۭتۍ کران یہِ ہسا یہِ زخمی تہٕ بہرحال یِم چھِ وُنہِ آسان فوت گژھنے زخمی حالتس منٛزٕے چھِ آسان تہٕ یِم چھِ کران یِمن چھُ باسان کہِ زخمن ہٕنٛز نوِیت چھِ بڑٕ خطرناک تہٕ شاید یِم دُنیا ما آسہِ مےٚ نیرُن تہٕ بہرحال یِم چھِ شرکنی کمیٹی کران مُقرر اتھ منٛز چھُ بیٚیہِ آسان یِمو دۄیو بغٲر وۄنۍ اتھ منٛز چھُ آسان حضرت عثمانِ غنی رضی اللہ تعالیٰ تہِ حضرت یہِ ہسا یہِ علی رضی اللہ تعالیٰ عنہ تہِ حضرت عبدالرحمٰن بن عوف رضی اللہ بیٚیہِ تہِ چھِ آسان یہِ چھِ شیٚن کمیٹی مٮ۪مبر آسان اتھ منٛز اور اتٮ۪ن تہِ وٕچھو بیٛاکھ چیٖز حضرت عمر رضی اللہ تعالیٰ ہسا آو وننہٕ حضرت عبداللہ بن عمر تہِ کرُن تتھ منٛز شٲمِل یہِ کتھ تہِ چھِ نوٹ کرنس لایق اور حضرت عبداللہ بن عمر یُس فرزند اوس حضرت عمر رضی اللہ تعالیٰ سُنٛد دُنیاہُک یہِ چھُنہٕ اتھ اہل کینٛہہ یہِ اوس خلافتُک مِزاج یہِ اوس قۄرانُک مِزاج یہِ اوس سیٖرتُک مِزاج یہِ اوس اثر ترٛومُت قۄرانَن تہٕ رسول رحمت صلی اللہ علیہ وسلمن پنٛنٮ۪ن صحابین پٮ۪ٹھ تُہۍ وٕچھِو کۭتیاہ ٲسۍ تِم خۄدایَس کھوژوٕنۍ اور کۭتیاہ اوس تِمن مِزاجہِ قۄرانُک پسنٛد تہٕ کوتاہ اوس تِمن مِزاجہِ پسنٛد رسول رحمت صلی اللہ علیہ وسلم کیٛازِ رسول رحمت صلی اللہ علیہ وسلم چھُو تۄہہِ بوٗزمُت سُہ واقعہ چھِ یِوان یہِ چھِ لۄکٕٹ کَتھا وَنٕنۍ کیٚنٛہہ اگر فاطمہ بنت محمد بھی چوری کرتی تِمے اس کا بھی ہاتھ کاٹ دیتا اس سے بڑھ کر انصاف کیا ہوگا یہِ چھُ بیٚیہِ پیغمبر وقتُک تہٕ بہرحال تمہِ پتہٕ چھِ شرکنی کمیٹی مگر اتہِ چھُ گژھان وۄنۍ اتہِ چھِ یِوان ایٖکول راے لگ بگ حضرت عثمانی غنی رضی اللہ تعالیٰ ہس متعلق تہِ تہٕ حضرت علی رضی اللہ تعالیٰ ہس متعلق تہِ لہٰذا دوٚپُکھ حضرت عبدالرحمٰن بن عوف رضی اللہ تعالیٰ عنہ یِمن آو وننہٕ کہِ نہ تُہۍ کٔرِو وۄنۍ کٲم تُہۍ پرژھِو باقین تہِ لُکن تہِ پرژھِو بیٚیَن صحابین تہِ پرژھِو وغیرہ
تو وچھو تھی کتام واتو کرو رائے تم وچھو تھی رائے کمس پہ یہ زیادہ ہمو دو مز وی تو دو مز گھ مطلب پہ یا بی تم آئی کھانا تو بہرحال تمہ پہ ترین دہن تو ترین رزن حضرت عبدالرحمٰن بن عوف رضی اللہ تعالیٰ یہ کھانا لکٹ مکٹ یہ اشر مبشر مز یہ یہ سا یہ ترین دہن تو ترین رزن کران ات پہ ہوان لکر رائے بیس پرسان سارے طبقن چاہے کھانا موزور اس چاہے کھانا دسل اس کھانا ات پہ یا پورمت لکھمت اس کھانا ام پہ بزنس مین اس وغیرہ یم وقت ہم بروٹ کئی حساب کتاب ام پہ سارے ہے مے ون تو کم اتنی یہ پہ تری دہی پہ ونان اتس آئی زیادہ رائے حضرت عثمان غنی رضی اللہ تعالیٰ عنہ پہ اور اتن یہ تھون بھی یاد زن اتن صحابی آم تھی آسان اکی قبیلک تسان مختلف قبیلن یہ ون دت ما گھر قبیلک طرف وغیرہ کی یہ تھون خیال اور بیس تھون یہ خیال کہ حضرت عمر رضی اللہ تعالیٰ کوتہ اس انصاف پسند دیکھ میون نیچو نت مز کی اور بیس ونان ہم ساری خلیف بننس لائق یم کمیٹی من ممبر تیس بذات خود ہکین یم تنت خلیف یم تیس کم مگر تھی وچھو یہ مزاج کیا اس اور بہرحال حضرت عثمان غنی رضی اللہ تعالیٰ گسان مقرر یہ سا یہ تریم خلیفہ اور تم پتہ یہ حکومت یعنی یہ خلافت روزان بہن ورین اور بہہ ور تھی پتہ یہ پہ قاتلانہ تو حملہ گھن بالکل تب تن کا انکار کی اور جس بے دردی سے ان کو بھی قتل کیا گیا تو وہ بھی کوئی المیہ سے کم نہیں ہے تو بہرحال امہ پتہ اس بی خلیفہ مقرر کرنک موقع تو تم پتہ گھان حضرت علی رضی اللہ تعالیٰ مقرر اور حضرت علی رضی اللہ تعالیٰ تو چھن یہ ایز سچ ایکسیپٹ کران ایزیلی وار بوزی ام تک یہ دیو تھی بیس یہ مشاورت سے ہونا چاہے یہ پان ونان دپان مشاورت مز گھ گھن یہ گھر رٹنے ات پہ کھیت بیس سا چھس بہت لائق یہ پان تنان دپان یہ کرو تھی بیس حوالہ پہ صحاب صاحب ونان دپان نا تھی یو مسجد مز تی وچھو پانے لکن ہند حال کیا یل مسجد مز گئی تی لکن آو پرسن تمو ون ساروی حضرت علی رضی اللہ تعالیٰ خلیفہ اس قابل قبول تو مگر اکھ المیہ اتن گھان اور ہن اس پہ حضرت عثمان غنی یس زن بہن ورین روز خلافت تو یہ تقریباً روزان حضرت علی رضی اللہ تعالیٰ سن دونن پانچن ورین مگر دونن پانچ وری تھی تھی فی الحال اتی ابتداس مز گھان اکھ المیہ اکھ کہ حضرت امیر معاویہ رضی اللہ تعالیٰ آسان ام وقت شامک گورنر اس مقرر آسان کورمت حضرت عثمان غنی رضی اللہ تعالیٰ عنہ تو کران مانان یعنی مانان حضرت علی رضی اللہ تعالیٰ سن خلافت یہ گڈنک ات گھان دھوکھ اچان یت ونان اور آسان مطالبہ حالانکہ یہ مطالبہ تو آسان جینون سہ آسان کی ونو نا سہ کم پائے تم چھ مطالبہ آسان یہ کہ تھی کرو گڈنیت یم زن قاتلانہ حملہ کور حضرت عثمان غنی رضی ان سے قصاص لیا جائے گا یا ان کو سزا دیا جائے گا اگر تم سزا مستحق تم یہ پور تحقیقات کرنے وغیرہ تو یہ تس غلط مطالبہ کی مگر ام بروٹھے چونکہ سازش و تم پانے یت سازش مز حضرت عثمان غنی رضی اللہ تعالیٰ پان گو شہید تو تمہ سات سازش وسمس واریہ پہ مانتو تھی تفریق وتمت اور تم تفریق اس وی فیس کریں حضرت علی رضی اللہ تعالیٰ عنہ تم دس مے دے گھنٹہ زنگ سنبھال یت کاشر پہ ونو مے دے زنگ سنبھال بہم حساب یل نہ مین حکومت گھنٹہ دڈرس مز یہ مہن چیزن ہند مقابل ونکس تو بہ ہات معاملس پہ گھت سید سیود کی تو بہرحال حضرت امیر معاویہ رضی اللہ تعالیٰ چھ مانان یہ خلافت کی تم ات سی اختلاف کران اور بلکہ تم اخ تند تہج یعنی بڑے تیز خط تہ لیکھان یم کس جوابس مز حضرت علی رضی اللہ تعالیٰ عنہ اکھ بڑ نرم مزاجی سان دمن چھ می خلافت آمز مقرر کرنے مشاورت ستن مے چھ پانے یہ رٹمز کی یہ تمی طریق آمز کرنے یم طریق حضرت یہ سا یہ ابو بکر صدیق رضی اللہ تعالیٰ عنہ حضرت عمر حضرت عثمان رضوان اللہ تعالیٰ علیہم ات پہ تہذ آئے مقرر کر تمی تھی طریقس اندر آئے مین تو مشن کشر پہ کی پان ات مز کورمت کی مگر یہ تمہ پتہ یہ مانان کیا امس آسان مطالبہ یہ تھی ہوں گڑھ قصاص حضرت عثمان غنی حالانکہ مطالبہ ونو نا مطالبہ اس ان جینون کی مطالبہ اس یہ سون مطالبہ تہ مگر چونکہ یہ حضرت علی رضی اللہ تعالیٰ مسائل اس بروٹ کن
تم ٲسۍ نہٕ اِجازت دِوان اَتھ کیٛازِ اَتہِ گژھِ ہے پَتہٕ بیٚیہِ ہن تہِ مُصیٖبت کھڑا. تِمو دوٚپُس مےٚ دِ ژٕ یہِ سنٛبھالنہٕ بہٕ کھیٚمہٕ اَتھ. تہٕ بہرحال تِمو مون نہٕ یہِ کہِ تہٕ بہرحال اَمہِ پَتہٕ گوٚو تضاد کھڑا. اور تضادَس منٛز چھُ کَران بہرحال اَمہِ پٮ۪ٹھ چھِ حضرت علی رضی اللہ تعالیٰ دوٗنَن پانٛژَن ؤرۍیَن لگ بگ روزان. اور دوٗنَن پانٛژَن ؤرۍیَن چھِ تُہۍ وٕچھو پَتہٕ یِم تہِ چھِ پَتہٕ أکِس قاتِلانہٕ حملَس منٛز گژھان شہیٖد. تُہۍ وٕچھو پوٚتُس پَتہٕ چھِ ترٛےٚ خلیٖفہٕ یِوان شہیٖد کَرنہٕ، حضرت عمر رضی اللہ تعالیٰ، حضرت عثمان، حضرت علی رضی اللہ تعالیٰ. یِم چھِنہٕ کینٛہہ لۄکٕٹۍ مۄکٕٹۍ صحابی کینٛہہ. تُہۍ وٕچھو حضرت علی سُنٛد مُقام کیٛاہ اوس، حضرت علی سُنٛد مُقام کیٛاہ اوس کہِ یِمو کِتھ پٲٹھۍ پَکنٲو یہِ خلافت تہٕ کِتھ پٲٹھۍ پَکنٲو یہِ قۄران کِس مِزاجَس پٮ۪ٹھ تہٕ کِتھ پٲٹھۍ پَکنٲو یہِ رسول رحمت صلی اللہ علیہ وسلم تَتھ مِزاجَس پٮ۪ٹھ. اور بہرحال تَمہِ پَتہٕ چھُ گژھان یہِ مُقرر یہِ ہَسا یہِ حضرت اِمام حسن رضی اللہ تعالیٰ عنہ یہِ ہَسا یہِ خلیٖفہٕ. مگر یِہٕنٛز خلافت چھِ روزان شٮ۪ن رٮ۪تَن. یِم چھِ پَتہٕ یِمَن چھِ پٮ۪وان، یِم چھِ کَران حضرت امیٖر معاویہ رضی اللہ تعالیٰ سۭتۍ بوٗزتو تُہۍ اِتفاق یا تِمَن سۭتۍ چھِ مصالحت کَران. تہٕ بہرحال یِم چھِ دَپان وۄنۍ گوٚژھ نہٕ جگڑٕ جگڑٕ کینٛہہ گژھُن کینٛہہ. تہٕ بہرحال حضرت امیٖر معاویہ چھُ پَتہٕ بَنان خلیٖف. مگر ہُم شےٚ رٮ۪تھ یِم زَن روٗدۍ حضرت اِمام حسن رضی اللہ تعالیٰ، اَتھ چھُ علماء یہِ سنت وَنان، بہٕ چھُس نہٕ کانٛہہ عٲلِم کینٛہہ، یہِ چھُ تَتہِ لیٖکھِتھ، بہٕ چھُس تی وَنان. تہٕ میٲنۍ چھَنہٕ اَتھ منٛز کٕہٕنۍ کَتھ، یہِ سانیو بُزرگو، یہِ سانیو علماو چھُ لیوٗکھمُت، بیٚیہِ تِمو مُستند تہٕ بَڑٕ رِپیوٗٹِڈ علماء، یِم چھِنہٕ کینٛہہ لۄکٕٹۍ مۄکٕٹۍ کینٛہہ. تِہِنٛدۍ حوالہٕ ہیٚکِو تُہۍ واریاہَن جایَن وٕچھِتھ تہِ کِتابَن منٛز. تہٕ بہرحال تِم چھِ اَتھ کَتھِ پٮ۪ٹھ تہِ یعنی یہِ تِم چھِ بہرحال یِم واقع لیکھان. تہٕ تَمہِ پَتہٕ چھُ حضرت امیٖر معاویہ رضی اللہ تعالیٰ عنہ چھُ گژھان مُقرر یہِ ہَسا یہِ ہُہ خلیٖف. تہٕ مگر ہُم اَمہِ برونٛٹھ یِم تۄہہِ مےٚ ووٚن حضرت اِمام حسن رضی اللہ تعالیٰ شےٚ رٮ۪تھ، تَتھ چھِ وَنان سٲری یِم زَن سٲنۍ علماء چھِ تِم چھِ وَنان تِمَن تَتھ سٲرسٕے یہِ ہَسا اوس اوٚتامَتھ خلافت راشِدُک پیٖریَڈ، ییٚمِچ پیشیٖن گوٚو یہِ رسول رحمت صلی اللہ علیہ وسلم گوٚو کہِ میری خلافت 30 سال تک چلے یہِ. تہٕ لگ بگ ہَسا چھِ یِوان یِم تِمَے 30 ؤری چھِ یِوان یِم. اَتھ منٛز چھُ اَکھ گٔے ہُم ژور خلیٖفہٕ ٲسۍ تٕے تہٕ بیٚیہِ گٔے پَتہٕ یِم شےٚ رٮ۪تھ چھِ لگ بگ گژھان یِم، اگر چھِ اَتھ منٛز رٮ۪تھ یا کینٛہہ چھُ روزان پَردٕ، مگر لگ بگ چھِ یِوان یِم 30 ؤری چھِ یِوان یِم. تہٕ أتی چھُ گژھان یَتھ پیشیٖن گویی تہِ ٲس کٔرمٕژ رسول رحمت صلی اللہ علیہ وسلم. تہٕ بہرحال اَتٮ۪ن ییٚلہِ وۄنۍ گوٚو تہٕ تَمہِ پَتہٕ چھُ بیٚیہِ وَنہٕ بہٕ اِختصار سانٕے، تَمہِ پَتہٕ چھُ واریاہ پیٖر گژھان، واریاہ یِم چھِ اَتھ منٛز جنٛگ تِم کَرنہٕ وٕنکٮ۪س. بہٕ چھُس یَتھ واقعَس پٮ۪ٹھ وَنان یُس زَن واقعہ کربلا چھُ. اور تَمہِ پَتہٕ چھِ گژھان کٲم، حضرت امیٖر معاویہ رضی اللہ تعالیٰ چھُ نامِنیٹ کَران، نامزد کَران خلافت خٲطرٕ پنٛنِس نیٚچوِس یزیٖدَس. أتی چھُ گژھان تضاد کھڑا. اور تُہۍ وٕچھِو مےٚ ووٚنوُ تۄہہِ گۄڈنٮ۪تھ ہوتہِ وشاویر ہُم فِل اَمر کوٚت ووت. ییٚتٮ۪ن تُہۍ مانان چھُو تَتھ چھِ آیتَس چھُ گۄڈنٮ۪تھ یِم چھِ نٮ۪ماز قٲیِم کَرَن وٲلۍ، دوٚیِم چھِ یِم چھِ مَشاورَتَس ہٮ۪وان کٲم، ترٛیٚیِم چھُ یِم چھِ پنٛنہِ رِزقہِ منٛز کَران، تَمہِ رِزقہِ منٛز کَران خرٕچ کینٛژھا خۄدایَن سوٗزُکھ. یِم چھِ ترٛےٚ مومِن سٕنٛز اَتٮ۪ن صِفت یِوان بیان کَرنہٕ، بیٚیہِ چھُ منٛزَس یِوان یہِ تھاونہٕ. تُہۍ ؤنِو مےٚ اَتھ گٔے خلاف ورزی أتی. حالانٛکہِ اگر أزکِس دورَس منٛز تہِ أسۍ وٕچھو، اگر تُہۍ آز تہِ وٕچھو وۄنۍ سِلٮ۪کشَن کِتھ پٲٹھۍ چھِ گژھان، سِلٮ۪کشَنَس منٛز چھُ پٮ۪وان، بہٕ تہِ چھُس کینٛژَن سِلٮ۪کشَن کٔمیٖٹِیَن منٛز روٗدمُت، سِلٮ۪کشَنَس منٛز چھُ پٮ۪وان آز سٔٹِفِکیٹ دِنۍ، نو رِلیشَن سٔٹِفِکیٹ، مےٚ نَسا چھُنہٕ اَتھ منٛز رِشتہٕ دار کٕہٕنۍ. یہِ چھُ یَتھ دورَس منٛز تہِ تہٕ یِنکٮ۪ن ییٚتہِ کٮ۪ن یَتھ ہیٚکہِ حکوٗمتَس منٛز تہِ. تہٕ حضرت امیٖر معاویہ رضی اللہ تعالیٰ چھُ کَران، أتھۍ پٮ۪ٹھ چھُ اِمام حُسین دَپان چھُ خلافتُک مِزاجی بَدلیو. اور ایٚکٕسپٲٹَس چھِ آسان نظر، تُہۍ دٔپِو وۄنۍ قانوٗن اوس نہٕ کٕہٕنۍ بَدلیومُت، کانٛہہ قانوٗن اوس نہٕ بَدلیومُت کینٛہہ. تہٕ ییٚمہِ ساتہٕ زَن یہِ چھُ وۄنۍ یزیٖد بَنان تہٕ چوٗنٛکہِ یِم چھِنہٕ مانان أمِس کینٛہہ، چوٗنٛکہِ قانوٗن ٲسۍ تِمَے، مگر أمِس توٚر فِکرِ کہِ یَتھ مِزاجَس تحت یہِ بَنُن گوٚژھ تہِ چھُنہٕ یہِ بَنان. حالانٛکہِ بہٕ وَنہٕ یہِ تہِ، بہٕ وَنہٕ پنٛنہِ عقلہِ حِساب تہِ کینٛژھا قۄران چھُس بہٕ تہِ سَمجان، یا تُہۍ تہِ اگر کامَن سٮ۪نسٕے ہیٚیِو کٲم، اگر کہِ یزیٖد آسہِ ہا تہِ اَتھ لایق، اگر چھِ یزیٖد آسہِ ہا تہِ خلافتَس لایق، کٕہٕنۍ اعتراض اوس نہٕ خلاف، مَشاورت گٔژھ یِنۍ کَرنہٕ، تَتہِ اگر تٔمسٕے یِہَن زیادٕ ووٹ، سُے ہیٚکہِ ہا بٔنِتھ، یا اِمام حُسین ہیٚکہِ ہا، یا بیٚیہِ کانٛہہ صحاب صٲب ہیٚکہِ ہا بٔنِتھ، چھُنہٕ ضروٗری کُس اکھ تہِ بَنہِ ہا تِمو وقتہٕ، مَشاورَتَس یی ہا کٲم ہٮ۪نہٕ، تَتہِ کُس کٔمِس تہِ یِہَن زیادٕ، مگر تِمو اوٚن نہٕ یزیٖدَن کینٛہہ. اور بہرحال حضرت اِمام یہِ امیٖر معاویہ چھُ یہِ چیٖز کَران، یہِ ہِسٹرٛی کَرِ رہی، اَتھ ہیٚکہِ نہٕ کانٛہہ اِنکار کٔرِتھ کینٛہہ، میٛانہِ وَننہٕ سۭتۍ تہٕ کٲنٛسہِ ہِنٛدِ وَننہٕ سۭتۍ ہیٚکہِ نہٕ اَتھ کانٛہہ پَردٕ پٮ۪ٹھ پٮ۪تھ کینٛہہ. حالانٛکہِ بہٕ چھُس نہٕ کانٛہہ حیثیت تھاوان تِمَن عظیٖم ہستِیَن برونٛٹھ کَنۍ، مگر یہِ پَزَر چھُ تہِ ہٮ۪کو آز تہِ أسۍ اِنصاف کِس توازُنَس منٛز ؤنِتھ کیٛاہ چھُ صحیح کیٛاہ چھُنہٕ اَتٮ۪ن. تہٕ بہرحال ییٚمہِ ساتہٕ یِم کَران چھِ، تَمہِ پَتہٕ چھِ اِمام حُسین چھُو تۄہہِ پَتہ تِم چھِ گژھان کھڑا،
تم چھنی مانان کی تم چھن بیعت کران کی اور اتن پیو تھی ہوتی یاد یل حضرت عمر رضی اللہ تعالیٰ صاحب ون ٹو تھون کمیٹی مز نیچو تو چھن کمیٹی مز تہ برداشت کران پنس نیچوس کی اور یہاں پر سید سود نامزد کرنا حالانکہ اس تہ مانان آز اگر کھانا بادشاہ آز تہ کرن پنس نیچوس یہ صحیح طریقہ کہین یہ آز تہ مانان اور تم پتہ ونو بیاکھ چھ آسان اکھ کلوز دوس اکھ امیر معاویہ رضی اللہ تعالیٰ عنہ تمس ونان انب بن قیس رضی اللہ تعالیٰ عنہ صحابی آسان اکھ یہ آسان کلوز دوس امیر معاویہ رضی اللہ دپان چھس یہ ات لائق کہ سہ برو کن کر اپوزیشن یزید مانن ٹھیک ٹھیک چھ پتہ تم سن دہ رات کتن گزران کیونکہ تم سندس کریکٹرس پہ تس لکن نظر سہ مان صحیح کی لہذا بہ دپان اگر وی سید سیود کات اگر وی سہے تہ اہل سپوز بہ دپ کریکٹر تھو تھی فی الحال اگر سہ اہل تہ مگر یم سات زن حضرت عثمانی غنی رضی اللہ تعالیٰ حضرت عمر رضی اللہ تعالیٰ وز حضرت علی رضی اللہ تعالیٰ سن مشاورت گئی اگر تم سات تہ بی کی صحاب صب ہن بنت ہو مشاورتس مز گھ ام سات تم ہی مشاور بیس ونان و شاور ہم پھر امر رسول رحمت صلی اللہ علیہ وسلم تہ آو ونہ کہ تھی تھو پنس مشاورتس مز ہیو مشور پن صحابین و امر ہم شورا بین ہم مومن ہند صفت یت پہ نماز آو ون تہ واقام الصلات و امر ہم شورا یت پہ تم نماز قائم کر مومن سن صفت تھی ہوں نا مسلمان سوچت اقامت صلات بغیر کی نماز بغیر ہوں نا تم مسلمان سوچت و امر ہم شورا بغیر کت ہوں سوچت اتی گسان تو امام حسین رضی چونکہ تم قرآن ایکسپرٹ رسول رحمت مزاج ایکسپرٹ اس وہ کسی برداشت کر سکتا تھا یہ تم نش برداشت نہ گھن فطری عمل اکس قرآن آس تورمت فکر یمس رسول رحمت مزاج آس تورمت فکر یہ تو سیدھی سی بات ہے مگر مے وون گڈنت کور مے یہ عرض کہ یمس ات پہ گھس آن قرآنس پہ گہری نظر ات پہ گھس آن رسول رحمت مزاجس پہ نظر تو پتہ گھس آن خلفائے راشد ہز مزاجس پہ نظر تمو کت پہ پکنو پن یہ بلکہ ونان کی مورخ یہ لیکھان کہ یہ سا مورخی یوت نا کہ بلکہ کی صاحب صبح مز میں یاد کہ تم ونان کہ حضرت عمر رضی اللہ تعالیٰ ہسا کور پن رشتہ دارن سی زیادتی کیازی تم دپان خبر مے مہ گھس پگہ اگر بہت رشتہ دار یتن کر اپوائنٹ ات مز گھم نا پگہ کی شکایت ظہر لوگن یہ لوگ ام رشتہ داری بنیادس پہ سہ تر اہل تہ سہ تمہ پہ ہراسے کر تم پہ تس دپان کھانا غلط امیج گھس نہ گھنی اور دم کت ون بہ سسٹم برقرار تھونے خاطر اگر یزید آسے تہ ات لائق حضرت امیر معاویہ رضی اللہ تعالیٰ سن طریق گوس آسن کہ بہ سسٹم زندہ سسٹمس مز دم بہن نسا تھی کرزو مشاورت سسٹم زندہ اگر سہ تر لائق تہ سہ آپ اگر ساروی کھت زیادہ تمہ سات آ سہ تر لائق سٹل زندہ کیا تر کر ساری پگہ تمہ پہ سہ مطلب کہ اس مطلب تر کل کلیئر کٹ اس لکن گھنے غلط فہم تم ون پگہ ون تمس کانت کا اگر سہ کوتہ تہ رت دپن اسے ام بنو پن نیچو تم بنو نا یہ بنیا پگہ بیس جوازت سسٹمس زندہ کر خاطر یت پہ زن خلافت روح اس یت پہ زن رسول رحمت سیرت اس یت پہ زن قرآن مقدس کی سسٹم قانون سے بالا تر کوئی نہیں ہے تو سسٹم زندہ کرنے خاطر تہ ہے امیر معاویہ رضی اللہ تعالیٰ ونت کہ نسا مشاورت ہزو کام لیکن وہ ایسا نہیں ہوا پھر جو ہونا تھا تو وہ ہو گیا اور تم پتہ وچھو تھی یور اس کا لکٹ مکٹ ہستی اس امت اپوزیشن کر سوس امام حسین رضی اللہ تعالیٰ عنہ یم اس تو پانس پتہ مے تک مے کیا تگی ہز عظمت ونی یمن اس پنن دوش مبارکن پٹ رسول رحمت صلی اللہ علیہ وسلم تہند صاحب زاد یمو اس پہ احسان پہ احسان کرمت اور مے پیوان اتن یاد تم سنری الفاظ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ بہت تم سن الفاظ تم زبردست وسوخ سان تم یہ مانان تہ تو زانان تہ تم کہ یم سات تم مدینس مز فائنلی سہ قافلہ گھان واپس پتہ شہادت وغیرہ پتہ چھس بہ ونان مدینس مز تم ونان تم سنہری الفاظ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ عنہ دپان چھ یہ امت کس بت ہائی قیامتک دور رسول رحمت صلی اللہ علیہ وسلم اور یہ صداقت ہے پتمن امتن چارج شیٹ تہ کرو پیغمبر قتل اور آم بھی تو اس سے کم نہیں ہے اس کر پیغمبر زیادہ قتل اس تو لوگ یہ داغ
اور تمہ پتہ کرو یزید سن وکالت. یہ تو سیدھی سے انصاف سے خلاف ہے. سید سود یعنی کام اگر ازکس کورٹس مز تیس چل یزید کلیئرفکیشن نہیں دے سکتا وہ بری نہیں ہو سکتا ہے. تو آج کتھی اسلامی کورٹس مز سوال ہی. تو بہرحال چونکہ وقت یپ کم تو بروٹ پہمت وی تو تمہ پتہ حضرت امام حسین تھی پتہ تم کوفس کن کران تمس تور تہ چٹھی تھی یو حض یور تہ ستان ز گورنر اخان یس یہ اکس گورنرس ناؤ آسان نمان بن بشیر رضی اللہ تعالیٰ عنہ بیس آسان یہ ہسا یہ کوفک گورنر بیسان بصرک گورنر عبید اللہ بن زیاد. عبید اللہ بن زیاد گھر تھون یاد یہ بڑے چہیتی گورنرو مز حضرت امیر معاویہ رضی اللہ تعالیٰ سن مگر تہند گزرنے پتہ چھن یزیدس امس ست بنان کی اور مگر یل حالات ہوتے بگڑے ومن مسل چونکہ وقت سپدیو تو بروک بشمہ اتنی رکن مجبوری لہذا امام حسین رضی اللہ تعالیٰ یل روخ کران کوفس کنت امس وتان کی نفر یہ سوزان تم برو مسلم بن عقیل پنس پترس بیس طور ثر حالات معلوم بہرحال حالات سی کران معلوم ابتدائی آسان حالات ساری فیورس مز امام حسین رضی اللہ تعالیٰ عنہ تو بہرحال پتہ یل ات وت مزی گھان امس ز نفر سمکان فرزدق اخ شاعر اخ بیس سمجھان اکس جائیں ہر بن یزید یہ آسان حکومت اعلی کار یم زمس نفر سمکھان مگر امس ونان حالات چی نت تم کی ون بہ اختصار سان تو مگر تک پہ گھان ابتدائی تم کران مسلم عقیلس پہ یہ سا یہ بیت مگر تم ساتھ نعمان بن بشیر مے تی ون نعمان بن بشیر رضی اللہ تعالیٰ آسان گورنر اور ہم سی آئی ڈی یزیدن سوزمت اور کوفس مز اتان سی آئی ڈی نعمان بن بشیر رضی اللہ تعالیٰ چھ ایکشن نوان یہ وچان کہ مسلم عقیلس کن گھان نفر اور سکھ دپان کہ بہ ہیک یم اقتدار ستھ حقس مخالفت کرت کی سہ کران مطلب سہ بالکل صحیح پالسی کران بہ ہیک کرت یہ خبر واس یزیدس نش یزید کران کم تم وچو تمس بنان عبید اللہ بن زیاد ست کہین سہ تمس دت پن لکو مشور تو ثنن ہو معذول کرت ہو کرن معذول ام پنہ نش گورنری نش ث بناون عبداللہ بن زیاد امس دے ایڈشنل چارج کوفک تہ امس ایڈشنل چارج حالان امس آسان پانس ست برابردی کی امس اور تمہ پتہ یم حالات گھان تم تہ پتہ یم پناہ دزاو مسلم بن عقیلس رضی اللہ تعالیٰ عنہ تمس تامت سہ تامت پھانسہ کھالنے مسلم بن عقیل سن کم یعنی لکٹ معصوم بچے شہید کرنے اور تمہ پتہ امام حسین رضی اللہ تعالیٰ فائنلی واتان کربلا کس مقامس پہ اور یہ اکس جائیں ونان تمہن مے دیو تھی ترے آپشن یہ ترے آپشن دان تمہن دپان یا ترو مے تھی یل بہ گھس واپس یت بس نت گھس بہ یزیدس نش بہ کر تم سب معاملہ پانے نت بس گہ کن محفوظ مقام بہرحال امس اجازت دن کی تو بہرحال قسمت تھی غالب گھان تر پہ یہ کیسا گھن وول اس تو بہرحال تمہ پتہ وسان مگر ات مجھ آسان بیاکھ اخ حضرت سعد بن وکاس رضی اللہ تعالیٰ اس اسرے بن مباشرہ من تم سن نچو تسان ات مجھ شامل امام حسینس خلاف تمس تہ یہ داغ لگان حالانکہ سعد بن وکاس رضی اللہ تعالیٰ چھ کان لکٹ مکٹ ہستی کی اور تمہ پتہ گھان کم تمہ پتہ گھان یم سات اوت میں کربلا مجھے امس دان کی تو ہر بن یزید بہ ون اس اہل کار اس اوتامت یزید سن ہو یل تم تقریر بوزان حضرت امام حسین رضی اللہ تعالیٰ سہ بہرحال حکومت منصب ثنان ترت تر الان امام حسین رضی اللہ تعالیٰ سہ پہ امن ستی شامل گھان تو بہرحال کربلا کس واقعس مجھ پہ گھان شہید اور تھی وچو اگر اس ون اس پہ ونان کہ یہ سا اس باغی نوز باللہ من ذالک نوز باللہ من ذالک تو باغیس کورٹ کیس چلان تمس تورٹس مز گھن ثبوت یہ ازکن کورٹن مز گھان یہ بھی نہیں ہوا اور تمہ پتہ تم ترے آپشن تھوان حضرت امام حسین تم تمہیں تمس ماننے کی اور تمہ پتہ وچو تھی تم ورنہ میں یہ کت اسلام مز یم سات ساری مبارک آو تم الگ کرنے تو تر مسلح کرن سہ نیزس پہ کھالن یہ لبن اس کی اگر کٹر سے کٹر کافر تمس تہ اجازت یہ کرنے ورنہ کت اسلام مجھ اجازت تو یہ نواس رسول ہے تمہ پتہ اگر کان یزید سن وکالت کر تمس پہ پنس قرآن سمجھنس تو رسول احمد مزاج سمجھنس کم ہے کہ بہ کتن چھس
تو بہرحال یہ وقت رکم اتی تو اللہ تعالیٰ دین توفیق اس واقعہ صحیح پاٹ سمجھنک تو حضرت امام حسین رضی اللہ تعالیٰ حکم خلافت ہوک سہ بچت کی مگر خلافت سوچ تھون زندہ یتھان کور تم پنہ شہادت ستھ تو اللہ تعالیٰ کرن تہند درجات بلند تو اللہ تعالیٰ یژھن اس تہ سی نقش قدمس پہ پکن واخر دعوانا ان الحمد للہ رب العالمین.